کتنا جھوٹ، کتنا دھوکہ لوگوں کو دو گے؟ ہیو میانہِ باے، ژےٚ دوٚپُتھ سون زن شاہ صٲبِ ولی درٛاو قبرِ منٛز نٮ۪بر تہٕ لوٚگ آپریشن کرنہِ۔ یہ تقویٰ نہیں ہے، یہِ چھُنہٕ تقویٰ۔ دَپان، ہے، سُہ حض درٛاو سرینگرٕ کِس قدلس پٮ۪ٹھ، لایکھ تٔمِس گولہِ، تٔمۍ رَچہِ اَتھس منٛز تہٕ ژھٕنن ہۄپٲرۍ۔ اگر طاقت آسہِ، من باب اولیٰ اوس تیٚلہِ طاقت تھاوُن رسول رحمت علیہ الصلوۃ والسلام۔ مےٚ ؤنۍ یہِ کتھ گاندربل کِس عظیم الشان اجتماعس اندر تہِ۔ ہیا مےٚ یتہ یہِ کتھ ونن والہِ، أمۍ ییٚلہِ اتھ سۭتۍ گولہِ ہور لگایاے، تیٚلہِ اوس طائفُک مٲدان، ییٚتہِ سنگہِ باران کوٚرُکھ رسول رحمت علیہ الصلوۃ والسلام، تیژ لایکھ کنہِ، بے ہوش گٔے رسول رحمت علیہ الصلوۃ والسلام۔ تتہِ کیازِ پھیرِ نہٕ کنہِ واپس نبی علیہ الصلوۃ والسلامن پننہِ دستِ مبارکہٕ سۭتۍ؟ احد کا میدان نہیں تھا؟ ییٚتہِ ہا کفار آیہِ، ییٚتہِ ہا دشمن آیہِ، تِمو ہا کوٚر تیوٗت پیدر پے حملہٕ، روئے منور گوٚو زخمی، دندانِ مبارک گٔے شہید رسول کریم علیہ الصلوۃ والسلام۔ بلکہ دپان سیرت نگار کرٛٮ۪کہٕ ژَیہِ نیٖرِتھ رسول رحمت علیہ الصلوۃ، ہو یارو کوٚتُک گٔیوٕ؟ ہو یارو کوٚتُک گٔیوٕ؟ ہے یُس ہا مےٚ أنٛدۍ أنٛدۍ حفاظت کرِ، ہا صحابن جنتی او رفیق فی الجنہ۔ جنتی رفیق بنہِ جنتس اندر، ساتھی بنہِ جنتس اندر رسول کریم علیہ الصلوۃ۔ کیا تھا؟ تِم ستوے یار گژھن نا اکہِ اکہِ تیٚلہِ فدا رسول رحمت علیہ الصلوۃ والسلام، اور دندانِ مبارک گژھن شہید نبی علیہ الصلوۃ والسلام۔ یہِ دوٚپ قرآنن، ژٕ کر حض اعلان یا رسول اللہ صلی اللہ علیہ وسلم، قل لا املک لنفسی نفعا ولا ضرا الا ما شاء اللہ۔ ہیو لوٗکن دھوکہٕ دِنہٕ والہِ، قرآنس تحریف کرن والہِ، قرآنُک معنی ادل بدل ونن والہِ، یہِ قرآن چھُنہٕ قصہٕ تہٕ کہانی، یہِ قرآن چھُنہٕ انسان سٕنٛدِس دِلس ماتحت، انسان سٕنٛدِ عقلہِ ماتحت۔ اتھ دوٚپ قرآن مجیدن، ان کنتم فی ریب مما نزلنا علی عبدنا فأتوا بسورة من مثلہ۔ ژٕ وَن ہم وہب کارٕنۍ کتھ، ژٕ وَن ہم دستار خانٕنۍ کتھ، ژٕ وَن ہم فستٲنی سٕنٛز کتھ، آپ بھی قرآن کا ایسا آیہ لاؤ۔ تلہ ان، بہٕ دپے قرآن، نبیس فرمو صلی اللہ علیہ وسلم ربن، لا املک لنفسی نفعا ولا ضرا الا ما شاء اللہ۔ اعلان کر حض یا رسول اللہ، لا املک لنفسی نفعا ولا ضرا الا ما شاء اللہ۔ أسۍ ہٮ۪کو نہٕ پننِس ذاتِ مقدسس تہِ نفع تہٕ نۄقصان واتنٲیِتھ، تی واتہِ ییٚتہِ پروردگارِ۔ ییٚتہِ نا انورن ونیاو تیٚلہِ، دوٚپُن، یِم بیاتٕے اولیاء فرما پذیر چھِ فرشتے زیر فرمان الغیاث۔ دوٚپُن، سانہِ داور چانہِ برتل سر بسر، سر چھِ تراوان جِن تہٕ انسان الغیاث۔ تقویٰ چھُ ہیٚچھناوان، تقویٰ چھُ ہیٚچھناوان رشتہٕ جوڑِو پروردگارس سۭتۍ، حاجت روا زٲنِوُن بس فقط رب العالمین، نفع نۄقصانُک اختیار تھاون وول فقط رب العالمین۔ لا مانع لما اعطیت ولا معطی لما منعت۔ ژٕ کٔمِس چھُکھ وَنان؟ چھُکھا دھوکہٕ دِوان میٖر سید علی ہمدانیَس رحمتہ اللہ علیہ، ییٚمۍ اوراد فتحیَس اندر ووٚن، اللہم لا مانع لما اعطیت ولا معطی لما منعت؟ ژٕ چھُکھا دھوکہٕ دِوان شیخ عبدالقادر جیلانی رحمتہ اللہ سٕنٛز دعوتس، ییٚمۍ دوٚپ، لا معین الا اللہ؟ کٕہٕنۍ نہٕ مدد کرن وول بغیر حضرت، کٕہٕنۍ نہٕ مدد کرن وول۔ سُہ کانٛہہ دھوکہٕ دِوان؟ میٖر نوٗر الدیٖن ولی رحمت اللہ علیہ، ییٚمۍ دوٚپ، یَتھ ژٕ دِکھ، تَس نِتھ ہیٚکہِ کانٛہہ نَے۔ کیٛاہ کَرٮ۪س گٔر تَے، کیٛاہ کَرٮ۪س ساتھ؟ یَتھ ژٕ نِکھ، تَس دِتھ ہیٚکہِ کانٛہہ نَے۔ کیٛاہ کَرٮ۪س قٲبلیت تہٕ کیٛاہ کَرٮ۪س ذات؟ یہِ چھُ نوٗر الدیٖن ؤلِیَن ووٚنمُت رحمت اللہ علیہ۔ گمراہی ہٕنٛز دعوت ونن والہِ، قرآن حدیثس مخالفت کرن والہِ ربس نِش چھُے جواب دیُن۔ مہ کر پنُن ٲخرت تباہ۔ ہم آپ کے خیر خواہ ہیں، ہمیں آپ سے محبت ہے انسانیت کے ناطے۔ چھُ قرآنُک دعویٰ دار، قرآن لوٗکن ؤنِتھ چھُ دعوت سوء پھٔہراوان، قرآن مجید کِس منہجس چھُکھ مخالفت کران۔ بہرحال، ہمیں تو کہنا ہے تقویٰ۔ تقویٰ کیٛاہ گوٚو؟ قرآن مجید چھُ تقویٰ کٮ۪ن آین معنی کٔرِتھ مغز ونان کہِ چون دِل گژھِ دپُن، میون خالق و مالک چھُ حضرت۔ ییٚلہِ ژٕ اوٚتتھس واتکھ، تیٚلہِ زان، اکھ چھے تقویٰ سۭتۍ رۄبہٕ سٕنٛز رضا، بیٚیہِ چھے أتھۍ اندر رضایے محمد رسول اللہ۔